سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حٲضِر چھِ أسۍ تُہنٛدِس خدمتس منٛز اکھ نٔو ڈٲلۍ ہٮ۪تھ۔ أسۍ چھِ تۄہہِ برونٛٹھ کنہِ سُہ نسخہٕ کیٖمیا پیش کران، یتھ ناو چھُ دیٖدار۔ ییٚمیُک نعت خوان چھِ جناب حکیٖم مولانا محمد مقبول صاحب۔ توے چھِ وادی جموں و کشمیرس اندر JCI industries والیو یہِ سعادت حٲصِل کٔرمٕژ بصورت CD عوامس تام واتناونس اندر۔ ؤلِو سامعیٖن، بوزو تیٚلہِ أسۍ، سپدو امہِ کِس فیضس وۄمیدوار، انشاءاللہ الرحمن۔